السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپہِ متعلق ریئیکشن دِنہٕ وٲلۍ، یُس زن سوشل میڈیاہس پٮ۪ٹھ چھِ وائرل چلان۔ دوستو، یہِ ویڈیو کلپ چھُ وٕنکیٚنس پوٗرٕ کشمیٖرس منٛز وائرل چلان۔ یعنی دوستو، اکھ ٹیچر، چوٗنٛکہِ دوستو تۄہہِ آسیو پتہ، آز اوس آزٲدی ہُنٛد دۄہ، یِم تہِ سکوٗل وٲلۍ ٲسۍ کشمیٖرس منٛز، یِمو کوٚرُکھ سیلیبریٹ آزٲدی ہُنٛد دۄہ۔ مگر دوستو، اکھ ویڈیو کلپ آیہِ ساؤتھ کشمیٖر پٮ۪ٹھ، یُس زن سوشل میڈیاہس پٮ۪ٹھ چھُ وائرل چلان۔ تُہۍ ہیٚکِو یہِ ویڈیو کلپ سکرین پٮ۪ٹھ تہِ وٕچھِتھ۔ اتھ ویڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ اکھ ٹیچر، یعنی دوستو، أمِس پٔتۍ کِنۍ پانٛژھ شےٚ بچہِ، یِم کیٛاہ کران سیلیبریٹ آزٲدی ہُنٛد دۄہ۔ یعنی اتہِ چھِ انسانس یِوان اسُن، کیازِ کہِ یہِ چھِ تھوڑا یوٗنیٖک آیس منٛز دوستو یِم کران سیلیبریٹ۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ چھُ اکھ مڈل سکوٗل، اتھ منٛز چھِ خٲلی اکھ ٹیچر، بیٚیہِ چھِ لۄکٕٹۍ پانٛژھ شےٚ بچہِ۔ چوٗنٛکہِ دوستو تۄہہِ آسیو پتہ، یِم تہِ کشمیٖرس منٛز چھِ سکوٗل، تِمو کوٚرُکھ سیلیبریٹ آزٲدی ہُنٛد دۄہ۔ مگر دوستو، یہِ ویڈیو کلپ گٔے واریاہ وائرل سوشل میڈیاہس پٮ۪ٹھ۔ یہِ چھِ بڑٕ فنی آیس منٛز، فنی آیس منٛز چھِ دوستو توے، کیازِ کہِ اتھ منٛز چھِ کینٛہہ معصوٗم شُرۍ، یِمن چھِ باسان ذرا یہِ چھِ گِنٛدان ہنا، یِم چھِ تِم آیہِ پکان، اسان، گِنٛدان، یِمن چھِ باسان یہِ چھِ ذرا أسۍ گِنٛدان۔ دوستو، یُس یہِ ٹیچر چھُ، یہِ چھُ اکھ اُستاد، یعنی قومُک اکھ سربراہ۔ أمِس گژھِ یہِ پتہ آسُن کہِ سلوٗٹ کِتھ پٲٹھۍ چھِ دِوان شُرٮ۪ن ہُنٛد۔ ترٛاو ژٕ، تِم چھِ لۄکٕٹۍ لۄکٕٹۍ، تِم چھِ معصوٗم، تِمن کیٛاہ پَے چھِ۔ مگر دوستو، أمِس ٹیچرس تہِ چھِنہٕ وٕنہِ پتہ سلوٗٹ کِتھ پٲٹھۍ چھِ اَسہِ دِوان۔ یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ۔ دوستو، اگر یِمن سیلیبریٹ اوس کرنُے، یِمن اوس دوستو گۄڈٕنیتھ ہیٚچھُن اصل پٲٹھۍ سلوٗٹ کِتھ پٲٹھۍ چھِ کران۔ یہِ چھِنہٕ کانٛہہ گِنٛدنہٕ ہنا کینٛہہ۔ یعنی دوستو، آز اوس آزٲدی ہُنٛد دۄہ۔ باقی دوستو، تۄہہِ چھُو پتہ، بوے چھُ واتناوان سارے اپڈیٹ اَسہِ نِش۔ تۄہہِ چھُو بنان یہِ فرض کہِ تُہۍ کٔرِو بٲے سُنٛد پیج فالو، بیٚیہِ کٔرِو میٲنۍ یوٗٹیوٗب چینل، یَتھ زَن ناو چھُ کٲشُر بوے، سُہ تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔